اگر آز وٕچھو أسۍ کٲنٛسہِ بچس، دپو، "ژٕ کیٛازِ نہٕ نٮ۪ماز یِوان؟" دپان، "تتہِ چھُنا خٲلق کانٛہہ، تتہِ چھُنا بلٲنۍ چیٖز، تتہِ چھُنا ہُہ۔" سُہ چھُنہٕ، سُہ چھُ تتہِ لایان۔ سُہ دپان، "تۄہہِ ترٲوٕ ژھۄٹھ ییٚتہِ۔" یۄس یہِ مسجد چھِ، ؤریس منٛز گژھن دۄیہِ لٹہِ ٹاٹھ ژھٮ۪نٕنۍ، تیٖتۍ گژھن بچہِ یِنۍ، تیوٗت گژھن قرآن پرٕنۍ ییٚتہِ، اور یہِ گژھِ گاہ یِنۍ یہِ مسجد یِم ٹاٹھ۔ سُے چھُ مسجد ہُنٛد مقصد۔ أسۍ دپو، یتھ گژھِ نہٕ لایٹہِ کِہیٖنۍ گژھُن۔ قرآن یِتھۍ أنۍ، یِم گژھن یِتھی روزٕنۍ۔ ٹاٹھ یِتھۍ أنۍ، یِم گژھن یِتھی روزٕنۍ۔ ٹایلِنگ یِژھ کٔر، یِم گژھِ یِتھی روزٕنۍ۔ نہ، ؤریس منٛز گژھن ترٛےٚ ترٛےٚ چیٖز پیٚنۍ بدلاوٕنۍ۔ کمہِ سۭتۍ؟ استعمال کرنہٕ سۭتۍ۔ سُہ گوٚو مسجد ہُنٛد مقصد ادا کرُن۔ لہذا واریاہ چیٖز ونہٕ ہا تۄہہِ برونٛٹھ کنہِ، مگر اسہِ چھِ مہمان، انشاءاللہ بیٚیہِ کُنہِ ساتن کرو تۄہہِ برونٛٹھ کنہِ مسجد ہٕنٛدۍ مقاصد بیان۔ البتہ بہٕ چھُس ٲخرس پٮ۪ٹھ گُزٲرِش کران، اصل مقصد یُس زن اسہِ تعمیٖر کرنُک ییٚتٮ۪س چھُ، سُہ چھُ درسگاہ۔ یتھ مسجد یا یتھ تعمیٖرس چھِ تیٚلہِ شوٗب، ییٚلہِ تُہۍ پنٕنۍ بچہِ درسگاہس اندر پرنٲیہوکھ۔ وٕنکیٚس چھِ صرف زٕے چیٖز، ییٚتہِ سون مستقبل، ییٚتہِ سٲنۍ بچہِ، ییٚتہِ اخلاقیات، ییٚتہِ دیٖن ہیٚکہِ أکِس انسانس بٔچِتھ، یا چھُ مسجد، نتہٕ چھُ درسگاہ۔ ؤنۍ تو بیٚیہِ کتٮ۪س چھُ؟ گٔژھِو بازر، گٔژھِو سکوٗل۔ تیٚلہِ اوس سکوٗل، یہِ اوس باسان کہِ اہن سا، ساروی کھۄتہٕ اگر محفوٗظ چھُ انسان بنان چھُ، سُہ چھُ سکوٗلس منٛز بنان۔ اگر آز وٕچھو، حیوان بنان چھُ، حیوٲنیت ہیٚچھان چھِ، سۄ چھِ سکوٗلس منٛز ہیٚچھان۔ اصل اوس تتہِ انسان بنان۔ حیوٲنیت، ڈانس، ڈسکو، باقٕے چیٖز۔ مُبارک چھُ کینٛژن سکوٗل والٮ۪ن، کینٛژن اُستادن، یِم وٕنہِ تہِ چھِ اخلٲقی تعلیٖم دِوان، مگر اکثر و بیشتر چھِ یی کہِ یِم دیٖنہٕ نِش دوٗراوان۔ اگر اصل اکھ انسان انسان بنہِ، یا چھُ مسجد، نتہٕ چھُ درسگاہ، بیٚیہِ چھَنہٕ کٕہٕنۍ تہِ سۄ جاے ییٚتٮ۪س سون بچہِ سُدرِتھ ہیٚکہِ۔ اللہ تعالیٰ ہس منٛگو، رب العالمین دِیِن اسہِ روز بروز مساجدن ہُنٛد تعمیٖر کرنُک توفیق۔ تعالیٰ ہس کُن ٲسِن سٮ۪ٹھاہ تعریٖف، ییٚمۍ اللہ تعالیٰ ہن یتھ نٔیِس تعمیٖرس اندر مےٚ ناچیٖزس تۄہہِ برونٛٹھ کنہِ یتھ افتتاحی تقریب اندر کھڑا گژھنُک توفیق عطا کوٚر اور ییٚمیُک آز اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ کرمہٕ سۭتۍ ییٚمِچ شروٗعات چھِ، اور شروٗعات تہِ کرو أسۍ انشاءاللہ رب العالمین سٕنٛدِ کلام سۭتۍ، تہٕ ییٚمہِ کلام سۭتۍ ییٚمِچ ابتدا سپدے، یُس تمام کلامو اندر بہتر کلام چھُ، سُہ چھُ اللہ تعالیٰ سُنٛد کلام۔ اور یۄس ساروٕے وتو اندر بہتر وتھ چھِ، سۄ چھِ سۄ وتھ یۄس گاشرٲیِتھ گٔے حضرت رسول رحمت صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ کانٛہہ نوٚو چیٖزا کینٛہہ، بلکہِ ییٚمِچ تربیت چھِ اَسہِ اسلامن کٔرمٕژ، تہٕ ییٚمِچ اہمیت چھِ اسلامس اندر واریاہ زیادٕ آمٕژ کرنہٕ۔ محلن اندر، گامن اندر، شہرن اندر، بلکہِ اَسہِ چھُ حُکم تہِ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم ہاو کہِ محلن اندر ٲسۍزیو مسجد بناوان۔ اور ییٚلہِ أسۍ وۄنۍ یہِ مسجد یا یتھ مسجد اندر یِم اسلامس سۭتۍ تعلق باقٕے شعبہٕ چھِ تھاوان، چاہے سُہ درسگاہ آسہِ، اجتماعات آسن، یا بیٚیہِ کانٛہہ چیٖز آسہِ یُس دیٖنس سۭتۍ تعلق چھُ تھاوان، تِم سٲری چیٖز ہٮ۪کو أسۍ ییٚتہِ انجام انشاءاللہ دِتھ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ۔ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ اکھ آیے کریم تلاوت، یۄس سورہ جنٕچ آیے مبارک چھِ۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ مسجد ییٚتٮ۪س تہِ یی بناونہٕ، تمیُک اکھ مقصد چھُ، سُہ گوٚو کہِ یہِ گژھِ آسٕنۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ اور یِمن مسجدن اندر گژھِ نہٕ اللہ تعالیٰ سۭتۍ سۭتۍ بیٚیہِ کٲنٛسہِ ناد دیُن۔ گوٚو، کُنہِ ساتن آسہِ مسجد یۄس رۄبہٕ سٕنٛدِس ناوس پٮ۪ٹھ آسہِ آمٕژ بناونہٕ، مےٚ کُن تھٲیزیو توجہ۔ یِم مساجد زٔمیٖنَس پٮ۪ٹھ تعمیٖر سپدے، کرور بوٚد رۄپیہِ لوٚگ۔ اور سارنٕے آسہِ نیت یِہوٚے کہِ یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ مگر اللہ تعالیٰ سٕنٛدِس گرس اندر، اللہ تعالیٰ ہس کُن منسوٗب کٔرِتھ یہِ گرٕ، اتہِ شوٗبہِ پتہٕ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ناد دیُن؟ حالانکہ گژھان چھُ، دِوان چھِ لُکھ، یتھ پینلِنگٕے ہوت کٔرِتھ چھِ مسجد، رۄب چھُ مٔشِتھ گژھان، بزرگانِ دیٖنن چھُ ناد یِوان لاینہٕ۔ ییٚتٮ۪س مسجد اندر تِم نماز پران چھِ، "إياك نعبد وإياك نستعين"، اور سلام پھِرتھٕے چھِ تِم کلمات پران، تِمن بزرگن ناد دِوان، یِم نہٕ کٔشیٖرِ ہٕنٛدۍ تہِ چھِ روزن وٲلۍ کینٛہہ۔ لہذا گۄڈٕنیُک مقصد یُس زن مسجدِ ہُنٛد گژھِ آسُن، سُہ گژھِ آسُن توحیٖد۔ اتہِ گژھِ توحیٖدُک بول بالا سپدُن۔ کیازِ رۄبس چھُ ساروی کھۄتہٕ زیادٕ ناپسندیدہ، سُہ گوٚو شرک۔ عام حالتس اندر چھُنہٕ اسہِ اجازت دیُتمُتُے اللہ تعالیٰ ہن، تُہۍ کیٛاہ منٛگِو اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ۔ "ولا تدع من دون الله ما لا ينفعك ولا يضرك فإن فعلت فإنك إذا من الظالمين"۔ یہِ چھُ یِوان بیان کرنہٕ حضرت رسول رحمت۔ "ولا تدع من دون الله ما لا ينفعك"۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ نہ حض ناد دِیِو اللہ تعالیٰ ہس ورٲے کٲنٛسہِ، یِم نہٕ نہ تۄہہِ نۄقصان ہیٚکن واتنٲیِتھ، نہ نفع ہیٚکن واتنٲیِتھ۔ اگر حض تۄہہِ یہِ کٲم کٔروٕ، تیٚلہِ حض گٔژھِو تُہۍ، اللہ تعالیٰ بچٲیِن، یہِ چھُنہٕ تِمن یِوان وننہٕ کینٛہہ۔ اگر مخاطب تِم چھِ، مگر اصلس منٛز چھُ یِوان وننہٕ اسہِ۔ اگر تۄہہِ اللہ تعالیٰ ہس ورٲے کٲنٛسہِ منٛگوٕ، تُہۍ گٔژھِو ظٲلمن اندر کھڑا۔ گوٚو عام حالتس اندر، زٔمیٖنس اندر، کُنہِ تہِ ٹُکڑس منٛز چھُنہٕ اجازت کہِ رۄبس ورٲے کینٛہہ منٛگو کٲنٛسہِ۔ رۄبس ورٲے کینٛہہ منٛگو کٲنٛسہِ۔ خاص کر چھُ اللہ تعالیٰ ہن یہِ بیان کوٚرمُت، یُس گرٕ تٔمِس خٲطرٕ منسوٗب یی کرنہٕ تہٕ پتہٕ یی تتھ گرس منٛز بیٚیہِ کٲنٛسہِ منٛگنہٕ، یہِ چھُ زیادٕ اللہ تعالیٰ ہس ناپسندیدہ۔ یتھ رۄبن فرمو، "إن الشرك لظلم عظيم"۔ شرک چھُ ساروی کھۄتہٕ بوٚڑ بارٕ ظُلم۔ مگر یہِ شرک چھُ زیادٕ بوٚڑ بارٕ ظُلم تمہِ ساتہٕ، ییٚلہِ مسجد منٛز یی کرنہٕ، ییٚلہِ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ندا یی دِنہٕ، سجدٕ یی ترٛاونہٕ، ییٚلہِ مسجد آسہِ بورڈ لگٲیِتھ، "إنما يعمر مساجد الله من آمن بالله واليوم الآخر"۔ مسجدن ہُنٛد تعمیٖر چھِ تِمٕے کران یِمن اللہ تعالیٰ ہس پٮ۪ٹھ ایمان چھُ، بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ یِمن رۄبس پٮ۪ٹھ ایمان چھُ، ایمان چھُ یہِ کہِ سون معبوٗدِ برحق چھُ اللہ تعالیٰ، سون مسجوٗدِ برحق چھُ اللہ تعالیٰ۔ أسۍ چھِ أمۍ سٕے رۄبس منٛگان، أمۍ سٕنٛزٕے عبادت کران اور تٔمۍ سٕے دعا کران، تٔمۍ سٕے عبادت کران، تٔمۍ سٕے سجدٕ ترٛاوان۔ مگر پتہٕ گژھِ نہٕ اکھ بندٕ بزرگانِ دیٖنو منٛز کٲنٛسہِ ناد دیُن کینٛہہ۔ تیٚلہِ چھُ یہِ ضایع مسجد ہُنٛد تعمیٖر کرُن، تیٚلہِ چھِ ضایع سٲرٕے نماز، زکوٰۃ، حج۔ کیازِ؟ شرک چھُ سُہ عمل ییٚمہِ سۭتۍ تمام اعمال برباد چھِ سپدان۔ مسلمان جوانو، بزرگو، دوستو، مسجد ہُنٛد تعمیٖر گۄڈٕنیُک مقصد چھُ توحیٖد۔ یُس توحیٖدِ باری تعالیٰ بوو کائناتس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسجد ییٚمہِ ساتہٕ أسۍ وٕچھو، قرآن حکیمس اندر چھُ واریاہن جاین اللہ تعالیٰ ہن واریاہن مساجدن ہُنٛد ذکر کوٚرمُت۔ اللہ تعالیٰ چھُ فرماوان، نبی کریم صلی اللہ علیہ وسلم سُنٛد ذکر کٔرِتھ، ییٚمہِ ساتہٕ رب العالمینن نبی کریم صلی اللہ علیہ وسلم مبعوث کٔرۍ مکۃ المکرمس اندر۔ مکس منٛز مبعوث کرنہٕ پتہٕ ییٚلہِ تِمو دعوت دِژ، مسجد ٲس نہٕ کِہیٖنۍ۔ مسجد ٲس مسجد حرام، مگر خانہ کعبس اندر ٲسۍ 360 بت۔ شرک اوس یِوان کرنہٕ بے انتہا۔ اور ییٚتٮ۪س شرک اوس گژھان، تہٕ حالات تہِ ٲسۍ نہٕ تِم کہِ نبی کریم صلی اللہ علیہ وسلم کیٛاہ کرِہن تتٮ۪س عبادت۔ اور بیٚیہِ ٲس نہٕ نماز تیٖتِس کالس فرضٕے گٔمٕژ۔ گۄڈٕ دیُت تقریباً گۄڈٕنِکٮ۪ن 10 ؤرین صرف توحید، رسالت تہٕ آخرت کِس موضوعس پٮ۪ٹھ درس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبادت ٲس نہٕ کٕہٕنۍ، نہ ٲس نماز، نہ اوس روزٕ، نہ اوس زکوٰۃ، نہ اوس حج، نہ اوس بیٚیہِ کانٛہہ چیٖز۔ اتٮ۪س ترِ تۄہہِ پانے فکرِ، 13 ؤرین چھُ نبی کریم صلی اللہ علیہ وسلم مسلسل، ییٚلہِ تُہۍ مکی سوٗرٕ وٕچھِو، تِمن ترٛٮ۪نوٕنی، تِمن 13وٕنی ؤرین ہٕنٛدٮ۪ن سوٗرتن اندر، مکی سوٗرتن اندر چھُ یا توحیدُک ذکر، یا رسالتُک ذکر، یا آخرتُک ذکر۔ اور ییٚلہِ پتہٕ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہان انتقال کوٚر، خدیجہ رضی اللہ تعالیٰ عنہا سُنٛد انتقال چھُ واضح سیرت تل فکرِ تران، دہ نبوی پتھ پتھ چھُ تِمو کوٚرمُت، یعنی نبوتُک اوس 10 ؤری گُزریمٕتۍ۔ اور دہ نبوی پتہٕ پتہٕ چھُ معراج کوٚرمُت رسول اللہ۔ اسہِ تھوٚو صرف یاد امہِ دۄہ کینٛہہ چیٖز، شبِ معراج آو، وۄنۍ چھُ یہِ کرُن، وۄنۍ چھُ یہِ کرُن۔ حالانکہ اگر تُہۍ قرآن حدیث پٔرِو، اصل معراجُک پیغام چھُ کیٛاہ؟ اصل حقیقت چھِ کیٛاہ؟ یُس بہترین تحفہٕ معراجس اندر اللہ تعالیٰ ہن عطا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ ٲس نماز۔ اور یہِ نماز تہِ چھِ دہ نبوی پتہٕ گٔمٕژ فرض۔ توٚتتھ تام کیٛاہ ٲسۍ کران؟ پرٛانہِ شریعت مطابق صُبحن شامن ٲسۍ کینٛہہ وقت اور کینٛہہ رکعت، یِمٕے ٲسۍ ادا کران نبی کریم صلی اللہ علیہ وسلم۔ دہ نبوی پتہٕ گٔے نماز فرض، یۄس آسمانس پٮ۪ٹھ فرض چھِ گٔمٕژ۔ تمام یِم تہِ عبادات، چاہے زکوٰۃ چھُ، روزٕ چھِ، حج چھُ یا باقی عبادات یِم فرض آیہِ کرنہٕ، سارے چھِ زٔمیٖنس پٮ۪ٹھ رب العالمیٖنن فرض کٔرمٕتۍ۔ اور بیٚیہِ تہِ مدینۃ المنورس اندر، مکہ کٮ۪ن ٲخری ؤرین اندر چھُ اکوے فرض عبادتو اندر گوٚمُت، سُہ گوٚو کہِ نمازٕے ہوت۔ پتہٕ گُزٲرۍ اکھ یا زٕ یا ترٛےٚ ؤری نبی کریم صلی اللہ علیہ وسلم مکس اندر فرض نماز ادا گژھنہٕ پتہٕ، ییٚلہِ معراج کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ معراج، مسجدن ہٕنٛز اہمیت، یہِ معراج اصل چھِ ونان أسۍ ہیٚرِ یا ہیوٚر کھسنس معراج۔ اور اللہ تعالیٰ ہن وَنیٛا ڈائریکٹ، نبی کریم صلی اللہ علیہ وسلم ہسا کرنٲے مےٚ سٲر آسمانن ہُنٛد، تِمن ہسا دِتۍ مےٚ یِم یِم احکام۔ مگر ییٚمہِ ساتن امہِ معراجُک ذکر یا اسرُک ذکر اللہ تعالیٰ کران، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى۔ مسجد بناوُن چھُنہٕ فتنہٕ کینٛہہ، بلکہ مسجد چھِ بناوان تِم یِمن اللہ تعالیٰ ہس پٮ۪ٹھ ایمان تہٕ ٲخرت کِس دۄہس پٮ۪ٹھ ایمان۔ یہِ کہِ چھُ آیت لیکھِتھ یتھ مسجد۔ اور بہترین ناو چھُ مسجد التوابین، توبہٕ کرن والٮ۪ن ہٕنٛز مسجد، نٲدِم گژھن والٮ۪ن ہٕنٛز مسجد۔ مسجد چھُ توبٕچ جاے، مسجد چھُ توبُک گرٕ، مسجد چھُ رحمتُک گرٕ، مسجد چھُ اللہ تعالیٰ سٕنٛدِ عبادتُک گرٕ۔ اور ییٚمہِ ساتن اللہ تعالیٰ ہن تہِ ذکر کوٚر امہِ پاک تہٕ منزہ سفرُک، گۄڈٕ کوٚرُن مسجد حرامُک ذکر، پتہٕ کوٚرُن مسجد اقصُک ذکر۔ نتہٕ اوس کرُن آسمانن ہُنٛد سٲر اوس کرُن، مگر یہِ مسجدن ہٕنٛز اہمیت مد نظر تھٲوِتھ کرنوو اللہ تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلم دۄن مسجدن ہُنٛد گۄڈٕنیتھ سفر، مکہ پٮ۪ٹھ فلسطین، مکہ پٮ۪ٹھ فلسطین۔ اتٮ۪س چھِ فکرِ تران کہِ اسہِ کوٗتاہ لگاو پزِ مسجدن سۭتۍ تھاوُن۔ نمبر 2، ییٚلہِ پانہٕ گٔے مدینۃ المنورہ محمد رسول اللہ صلی اللہ علیہ وسلم، سارنٕے چھِ کُنہِ جایہِ گژھنہٕ پتہٕ آسان گۄڈٕ فکر، بہٕ کتٮ۪س بیٚہمہٕ، بہٕ کتٮ۪س رٹہٕ ڈیرٕ، مےٚ کتٮ۪س میلہِ کمرٕ۔ تلہٕ حض سیرت پٔرِو، کُنہِ جایہِ چھِ ثٲبت ابو بکر اور عمر، ابو بکر اور رسول اللہ صلی اللہ علیہ وسلم، تِمو کیٛاہ چھُ گۄڈٕ ژھٲنٛڈمٕژ پنٕنۍ جاے؟ ییٚلہِ تِم وٲتۍ ییٚتٮ۪س قُبا چھِ، ییٚتٮ۪س مسجد قُبا چھِ، مسجد تقوا چھِ، ییٚمِچ بُنیاد اللہ تعالیٰ ہن فرمو، امِچ بُنیاد چھِ تقوی کِس بُنیادس پٮ۪ٹھ آمٕژ ترٛاونہٕ، ییٚمِچ اساس تقوی کِس تہٕ پرہیزگٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ آمٕژ چھِ ترٛاونہٕ۔ یہِ چھِ مسجدِ تقویٰ یا مسجدِ قُباء، تقریباً 2-3 کلوٗمیٖٹر مسجدِ نبوی پٮ۪ٹھ۔ پایدٔلۍ ٲسۍ گژھان بٹوار بٹوار، فجر پٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم مسجدِ قُباء۔ اور یہِ چھِ سۄ مسجد یتھ منٛز اکھ نماز پرنس یا نمازِ زٕ رکٲژ پرنس چھُ عمرہُک ثواب۔ از تہِ گژھن حٲج صٲب یا معتمرین مسجدِ قُباء۔ اور یہِ چھِ گۄڈٕنِچ سۄ مسجد ییٚتٮ۪تھ سُہ کِہُر تہِ اوس، ییٚمہِ سۭتۍ غسل تہِ کوٚر نبی کریم صلی اللہ علیہ وسلمو، یا امیُک آب کوٚرُکھ یہِ مسجد بناونس اندر زین، یۄس تِمو بنٲو، تتھ یُس آب کوٚرُکھ، تٔتھی اوس کِہُر۔ اور یِہے مسجد چھِ تِمو گۄڈٕنِچ بنٲومٕژ مدینہ گٔژھِتھ۔ گۄڈٕ بنووُکھ نہٕ پنُن گرٕ۔ فکر گژھِ أکِس مُسلمانس آسٕنۍ، ییٚلہِ میٲنِس محلس اندر، گامس اندر مسجد آسہِ آباد، میون گرٕ تہِ آسہِ آباد، میون محلہٕ تہِ آسہِ آباد، سون گام تہِ آسہِ آباد۔ اگر أسۍ وٕچھو، ساروی کھۄتہٕ کمزور یِم محلن اندر، تِم چھِ مسجد۔ انوٲٹر آسہِ اَسہِ گرِ تہِ، باقٕے چیٖز آسن گرِ، پینلنگ آسہِ، باقٕے چیٖز آسن، مگر ییٚمہِ ساتن أسۍ پرگی وٕچھو، سۄ وٕچھو أسۍ مسجد۔ اور بسن وٲلۍ کٕم چھِ؟ اکھ، زٕ، ترٛےٚ، ژور، اگر أسۍ گرٕ گٔنٛزراوو، ہر کٲنٛسہِ گرٕ وٲلِس آسہِ 1-1 کرور کھۄتہٕ زیادٕ لوٚگمُت مکانس۔ پتہٕ ییٚلہِ مسجد وٕچھو، اتہِ آسن واریاہ چیٖز پرٕ۔ پتہٕ ییٚلہِ مسجد وٕچھو، امے خٲطرٕ تھاوو أسۍ ترٛٲم سڑکہِ پٮ۪ٹھ۔ وۄنۍ چھنہٕ یہِ تہِ، تیوٗتاہ چھُ وٕنکیٚس کن کھٮ۪وان۔ اکے ساتہٕ تھٲوٕکھ ریکارڈنگ کٔرِتھ سبزی والیو تہِ، کپڑ والیو تہِ، میوٕ والیو تہِ، اور دوا والیو تہِ، تہٕ مسجد والیو تہِ۔ تھووُکھ ہوٚتٮ۪س لٲگِتھ کُرسی ٹیبل، مایِک تھووُکھ لیٖکھِتھ 10 در دُنیا 1000 در آخرت۔ ترٛٲم تھووُکھ وَتہِ پٮ۪ٹھ، ترٛٲیِو سا 100 رۄپیہِ، ترٛٲیِو سا 10 رۄپیہِ۔ مُسلمان گژھِ نہ یہِ آسٕنۍ، یِمو 10 گرو 10 کرور آسن لٔگمٕتۍ۔ اگر یِم 10ے 10ے لچھ، 8ے 8ے لچھ، لچھی لچھی، 5ے 5ے لچھ پننِس محلس منٛز بنایہِ ہن سۄ مسجد پننیو مکانو کھۄتہٕ اعلیٰ۔ مگر ییٚلہِ أسۍ کرور وول مکان بنوو، پتہٕ چھنہٕ 10 پونٛسن برابر تہِ تِمن منٛز سکوٗن۔ 10 پونٛسن برابر چھُنہٕ سکوٗن۔ دپان وۄنۍ اوس کھسُن ہیوٚر، بہٕ چھُس کھوژان ہیوٚر کھسنس۔ یعنی سٲنۍ بٲژ چھِ ونان، بہٕ کھسہٕ ہا فلٲنۍ کمرس منٛز، گۄڈٕ چھُ پٮ۪وان سۭتۍ گژھُن۔ اتہِ گوٚژھ نہٕ جِن یُن، اتہِ گوٚژھ نہٕ باقٕے کانٛہہ چیٖز یُن، اور کھوژان چھِ۔ حالانکہ نبی کریم صلی اللہ علیہ وسلم مدینس اندر گٔژھِتھ گۄڈٕنیتھ مسجد قباء بناوان، پتہٕ ییٚمہِ ساتن مدینہ وۄنۍ پوٗرٕ وٲتۍ، اتٮ۪س اکھ زٔمیٖنُک اکھ ٹُکڑٕ پسند۔ دوٚپُکھ، یہِ کٔمۍ سُنٛد؟ سُہ اوس دۄن یتیٖم بچن ہُنٛد۔ فرمووُکھ، یہِ اوس اسہِ ضروٗرت۔ تِمو دوٚپ، أسۍ دِمو فری۔ ابو بکر صدیقن فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ ہٮ۪مہٕ مٔلۍ، بہٕ حض کرٕ وقف۔ بہٕ اوسُس ٲدۍ تہِ جمعہس پٮ۪ٹھ ذِکِر کران، یِمو مٲلی، یِمو جٲنی، یِمو خاندٲنی، ہر کُنہِ لحاظ چھِ اسلامس خٲطرٕ قربٲنی دِژمٕژ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ خاندانن۔ آز چھِ تقریباً 10 لچھ کھۄتہٕ زیادٕ لوٗکھ یِن بیک وقت مسجد نبوی اندر۔ تیٖژ چھِ بٔڑ آز مسجد نبوی آمٕژ بناونہٕ، 10 لچھ کھۄتہٕ زیادٕ لُکھ آسن تتھ منٛز یِم زن نماز ہیٚکن بیک وقت پٔرِتھ۔ مگر 10 لچھن ہٕنٛز نماز سارنٕے ہُنٛد اجر ابو بکر صدیق رضی اللہ تعالیٰ۔ کیٛازِ نبی کریم صلی اللہ علیہ وسلم فرمو، یُس کُنہِ رٕتہِ چیٖزٕچ بُنیاد ترٛایہِ اور تٔمِس بُنیاد ترٛاوَن وٲلِس چھُ تمیُک اجر، ییٖتیٛاہ تہِ تتھ بُنیاد پٮ۪ٹھ پتہٕ رٕژِ بُنیاد پٮ۪ٹھ عمل کرن، تِمن سارنٕے ہُنٛد اجر چھُ أمِس بُنیاد ترٛاوَن وٲلِس یِوان دِنہٕ، مگر ہُہنٛدٮ۪ن یِمن نیٖکین اندر، تِمن کامٮ۪ن اندر تہِ گژھِ نہٕ کٕہٕنۍ تہِ کمی۔ مثال کے طور پر، ییٚمۍ ییٚتہِ ترٛٲو بُنیاد، ییٚمۍ ییٚتہِ کوٚر سٹارٹ، وٕنکیٚس چھُس بہٕ تۄہہِ برونٛٹھ کنہِ کھڑا، وٕنکیٚس چھِ ییٖتیٛاہ ییٚتٮ۪س جمع گٔمٕتۍ، قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم بوزان، مگر ییٚمۍ سٹارٹ کوٚر، ییٚمۍ بُنیاد ترٛٲو، تمامن ہُنٛد اجر چھُ تٔمِس، ییٚمۍ بُنیاد ترٛٲو۔ یُس تہِ کُنہِ چیٖزٕچ رٕتِچ بُنیاد ترٛاوِ اور ییٖتیٛاہ تہِ تتھ پٮ۪ٹھ پتہٕ عمل کرن، تمامن ہُنٛد یُس اجر چھُ، ثواب چھُ، سُہ چھُ تٔمِس بُنیاد ترٛاوَن وٲلِس واتان۔ چھِ لۄکٕٹ کتھا کینٛہہ، اذا مات الانسان انقطع عمله الا من ثلاث۔ ییٚلہِ اکھ انسان مران چھُ، عملہٕ چھُ منقطع گژھان سوائے نہٕ ترٛےٚ، صدقۃ جاریہ، گۄڈٕنیُک صدقہ جاریہ۔ یہِ کوٗتاہ بوٚڑ صدقہ جاریہ چھُ۔ اگر کُنہِ گامس اندر تعمیٖری مسجد کرنہٕ، درسگاہ بناونہٕ، پتہٕ پرن لوٗکھ اتہِ قرآن، حدیث، نماز، تمامن ہُنٛد اجر چھُ أمِس انسانس واتان، ییٚمۍ یہِ سٹارٹ آسہِ کوٚرمُت۔ یہِ چھِ خۄش قسمتی تٔمِس انسانس، ییٚمِس اللہ تعالیٰ کٲم ہیٚیہِ، دیٖنی کٲم ہیٚیہِ۔ اور نبی کریم صلی اللہ علیہ وسلم ووت وۄنۍ مسجد نبوی ہُنٛد لوگُکھ تعمیٖر کرُن۔ اتٮ۪س تہِ سوٗنٛچُکھ نہٕ گۄڈٕ بہٕ کتٮ۪س بسہٕ۔ اتٮ۪س تہِ دوٚپُکھ گۄڈٕنٮ۪تھ بناوو مسجد، 3 کلومیٹر دوٗر مسجد قباء تہٕ مسجد نبوی۔ نبی کریم صلی اللہ علیہ وسلم آو، گُزٲرۍ تِم 6 رٮ۪تھ بیٚیِس صحابی سٕنٛدِ گرِ، ییٚمِس ناو اوس ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ تِہنٛدے گرِ گُزٲرِکھ برابر 6 رٮ۪تھ۔ 6 رٮ۪تۍ ییٚلہِ مسجد نبوی تعمیٖر گٔے، أتھۍ لرِ بنٲے نبی کریم صلی اللہ علیہ وسلم لۄکٕٹۍ لۄکٕٹۍ حُجرٕ۔ آز چھِو تُہۍ وٕچھان مسجد نبوی اندر، ریاض الجنہ، مسجد نبوی سۭتی روضہ اطہر، روضہ مبارک رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ سُہ کیُتھ چھُ؟ سُہ چھُ سۄے جایہِ ہان، تمہِ یُکُن یُکُن یِم حُجرٕ ٲسۍ، تِم آیہِ سٲری والنہٕ، صرف آو سُہ حُجرٕ تھاونہٕ، یتھ حُجرس منٛز عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس۔ اور پتہٕ فرمو تِمو تٔتھۍ ٹُکڑس متعلق، فرمووُکھ، میانہِ گرٕ پٮ۪ٹھ ممبرس تام یۄس یہِ جایہِ ہانا چھِ، یہِ چھِ جنت کیو ٹُکڑو منٛز اکھ ٹُکڑٕ۔ یتھ آز مسلمان ترسان چھُ، مےٚ گٔژھ اتہِ رکعت جوڑہ یِنۍ پرنس موقعہٕ، یتھ آز پرمیشن پٮ۪وان بناوُن، اجازت نامہٕ پٮ۪وان بناوُن، اور گھنٹہٕ واد مسلمان انتظار کران تتھ جنت کِس ٹُکڑس منٛز اژو۔ سُہ کر بنیو سُہ جنتُک ٹُکڑٕ؟ ییٚلہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہُن سُہ زٔمیٖنُک ٹُکڑٕ گۄڈٕنیتھ مٔلۍ ہیوٚت، پتہٕ کوٚرُن وقف۔ بہٕ اوسُس عرض تۄہہِ برونٛٹھ کنہِ کران کہِ یِم اللہ تعالیٰ ہن آباد چھِ کٔرمٕتۍ، پننِس گرس ییٚلہِ اَسہِ انوٲٹر آسہِ، پتہٕ دپو یتھ چھُنہٕ گاشٕے، اَسہِ پیٚیہِ وٕنہِ تی کہِ یِم لایٹہٕ اننہِ یا سولر لایٹہٕ اننہِ۔ یُس ییٚتہِ مسجد کرِ انتظام گاشُک، گاش کرٮ۪س عطا قبرِ اندر حضرت رب العالمین۔ أکۍ خاتوٗنہِ کوٚر انتظام گاشُک، أکۍ خاتوٗنہِ کوٚر انتظام ممبرُک۔ مسجد اندر دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، یُس مےٚ حدیث کوٚر بیان، ییٚمِس دِل آسہِ لٹکِتھ مسجد سۭتۍ، لٹکِتھ کیٛاہ گوٚو؟ یِہوٚے، یتھ مسجد چھُ پرٕ یہِ چیٖز، یتھ مسجد چھُ یہِ پرٕ یہِ چیٖز۔ مےٚ پٔر ظہر نماز، اتے آسٮ۪س تمنا، اتے آسہِ پرٛاران کر واتہِ عصر، عصر پرِ مغرب، مغرب پرِ عشاء، عشاء پرِ یہِ آسہِ فجرس انتظار کران کر واتہٕ بہٕ مسجد اندر۔ یُس انسان امہِ طریٖقُک ذہن آسہِ تھاوان، خیال آسہِ تھاوان، اللہ تعالیٰ دی أمِس قیامتٕکۍ دۄہ پننِس سایس تل جاے، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ۔ خاتوٗن أکۍ دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حظ، تُہۍ چھِو مردن پران واز، یِم مایکہٕ آسہٕ نہٕ، باقٕے چیٖز اوس نہٕ، تُہنٛز آواز چھنہٕ اَسہِ تام واتان۔ بخاری شریفُک حدیث مبارک چھُ۔ تُہنٛز آواز چھنہٕ اَسہِ تام واتان۔ اور بناونووُن اکھ ممبر اکھ، خطبہ ہیڈ اکھ۔ ترٛیٚیمِس پٲیِس پٮ۪ٹھ ٲسۍ نبی کریم صلی اللہ علیہ وسلم کھسان، اتے ٲسۍ خطبہٕ پران، خواتین آسہٕ آسان پٔتۍ کِنۍ، تِمن تام ٲس پتہٕ آواز واتان، تِمن تام ٲس آواز واتان۔ بخاری شریفُک حدیث مبارکٕے چھُ، یتھ مُنڈِس پٮ۪ٹھ تیٖتِس کالس نبی کریم صلی اللہ علیہ وسلم خطبہٕ ٲسۍ دِوان، کھٔزٕر مُنڈ، سُہ اوس نہٕ بنٲیِتھ کینٛہہ، سُہ اوس نہٕ چھانن گوٚڑمُت کینٛہہ، سُہ اوس عام مُنڈ اکھ۔ نبی کریم صلی اللہ علیہ وسلم کھٔتۍ اتھ نٔیِس ممبرس پٮ۪ٹھ اور اتے وٕچھِکھ آواز ودنٕچ، زن تہِ اوس بچہِ ودان، ہِکۍ ٲسۍ لگان۔ سارنٕے کُن چھِ نظر دِوان، مگر ودان اوس نہٕ کٕہٕنۍ۔ نبی کریم صلی اللہ علیہ وسلم ؤتھۍ خطبہ ہیڈِ پٮ۪ٹھ بۄن، اتھ مُنڈِس پٮ۪ٹھ تھووُکھ دستِ مبارک۔ مُنڈِس، یہِ چھُ معجزٕ۔ اتھ مُنڈِس پٮ۪ٹھ تھووُکھ دستِ مبارک، آواز گٔے بنٛد۔ أمِس مُنڈِس، یعنی أمِس تہِ گوٚو احساس، اوٚتتھ تام ٲس دیٖنی کٲم یِوان مےٚ ہٮ۪نہٕ، وۄنۍ گٔے مےٚ نِش الگ سۄ دیٖنی کٲم جُدا۔ لہذا أمِس تہِ گوٚو احساس۔ آز چھُ اکھ انسان دپان، بہٕ اوسے کران یہِ کٲم، یہِ کٲم، یہِ کٲم، وۄنۍ چھُسے نہٕ بہٕ کران یہِ۔ ژٕ زان کہِ ژےٚ سۭتۍ چھُنہٕ وۄنۍ محبت کران اللہ تعالیٰ کینٛہہ۔ ییٚمِس اللہ تعالیٰ ییٚمِس سۭتۍ محبت کرِ، تٔمِس چھُ اللہ تعالیٰ دیٖنی کامہِ ہٮ۪وان، دیٖنی فہم چھُ تٔمِس اللہ تعالیٰ عطا کران۔ مےٚ کُن تھٲیزیو توجہ۔ مۄختصر، ییٚتہِ چھُ اصل مہمان اَسہِ مبشر صٲب۔ اور یہِ مسجدن ہُنٛد یُس بُنیٲدی مقصد چھُ، مسجد منٛز گژھِ یُن اصل کہِ أمِس رب العالمین سُنٛد تعارُف دِنہٕ۔ آز چھُ جیڑٕ یِوان، ییٚلہِ مسجدن منٛز چھِنہ نعت دِوان باقین، اللہ تعالیٰ کٔرِن رحم۔ رۄبس کوٗتاہ غصہٕ تہٕ کوٗتاہ شرارت آسہِ تَمہِ ساتہٕ کھسان، یِم لوٗکھ زن رۄبس ورٲے آسن رۄبہٕ سٕنٛدٮ۪ن بندن ندا دِوان، نعت دِوان۔ اور مسجد ہٕنٛز اہمیت، یِم سٲری چیٖز چھِ مدِ نظر تھٲوِتھ، واریاہ چیٖز اَسہِ مسجد ہیٚچھناوان۔ تِمن منٛز گوٚو کہِ سُنت مبارک چھُ اَسہِ مسجد ہیٚچھناوان۔ رسول اللہ صلی اللہ علیہ وسلم، اکھ توحید، بیٚیہِ سُنت۔ نبی کریم صلی اللہ علیہ وسلم ییٚلہِ صف ٲسۍ کرناوان، منٛزٕ ٲس آسان لۄکُٹ لورِ کُٹنہ تہِ اتھس کٮ۪تھ دستِ مبارکس اندر نبی کریم صلی اللہ علیہ وسلم۔ یہِ چھُنہ مشہوٗر واقعہ، صفہٕ چھِ کرناوان نبی کریم صلی اللہ علیہ وسلم۔ اکھ صحابی اوس صفس اندر یا برونٛٹھ نیران نتہٕ پتھ نیران۔ لورِ کُٹنہ تُل، أمۍ سٕے لگوو ٹاس رسول اللہ صلی اللہ علیہ وسلم۔ اور کینٛژن روایتن اندر اکھ وقت ووت یہِ کہِ ییٚلہِ نبی کریم صلی اللہ علیہ وسلمس ٲخری وقت ووت، فرمووُکھ، بہٕ ما دارٕ کٲنٛسہِ، مےٚ ما کٲنٛسہِ زیادتی کٔرمٕژ؟ یِہوٚے شخص آو، أمۍ دوٚپ، مےٚ حظ چھُ اکہِ لٹہِ یِتھ پٲٹھۍ ٹاس ووٚتھمُت۔ یا بیٛاکھ روایت چھِ یہِ کہِ أمۍ دوٚپ، مےٚ حظ لوٚگوُ، بہٕ ہٮ۪مو بدلہٕ۔ صحابہ گٔے حیران، ہے، أمۍ کیٛاہ لوگ یہِ ونُن؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو تُہۍ یِہوٚے لوٗر۔ نبی کریم صلی اللہ علیہ وسلم انصاف، یِمو یہِ اوس فرمومُت کہِ اگر فاطمہ ژوٗر کرِ، لقطعت یدہا، بہٕ ژٹہٕ تٔمِس تہِ اَتھٕ۔ یُتھ انصاف چھُنہٕ کائناتس اندر کٲنٛسے دیُتمُت۔ اور فرموہس، ٹھیٖک چھُ، اگر تۄہہِ لوٚگوٕ، رٔٹِو لوٗر۔ یہِ لورِ کُٹنہٕ چھِ، یہِ لورِ موٗر چھِ أمِس اَتھس کٮ۪تھ دِوان، أمِس صحابیَس۔ یہِ چھُ واپس ونان، مےٚ نہ حظ اوسُے تَمہِ ساتہٕ شانن پٮ۪ٹھ کِہیٖنۍ۔ ییٚلہِ حظ تۄہہِ ٹاس لویوٕ، مےٚ آسہٕ شانہٕ نَنے۔ تُہۍ تہِ تُلِو پنُن ردایہِ مُبارک تھوٚد۔ بہٕ حظ لایہو نَنہِ نٕے یِمن شانَے مُبارکن، یا رسول اللہ۔ صحابہ کیٛاہ آسن اَمہِ ساتہٕ سونٛچان، ہے، أمِس کیٛاہ گوٚو؟ مگر اصل مقصد کیٛاہ اوس أمِس صحابیس؟ اصل مقصد کیٛاہ اوس أمِس صحابیس؟ ییٚلہِ نبی کریم صلی اللہ علیہ وسلمو پنُن ردایہِ مُبارک شانَے مُبارکو پٮ۪ٹھ تھوٚد تُل، أمۍ ترٛٲو لوٗر پتھر، أمۍ روٚٹ نالہٕ متہِ محمد رسول اللہ، یُس شانَے مُبارکن پٮ۪ٹھ کوتر ٹھوٗلس برابر اوس نبوتُک نشان، مۄہرِ نبوتُک، أمۍ کوٚر أتھۍ بوسہٕ۔ دوٚپُن، مےٚ حظ اوس تمنا یِہوٚے کہِ سُہ موقعہٕ کر میلہِ، یُس مۄہرِ نبوتُک نشان اوس شانَے مُبارکن پٮ۪ٹھ، بہٕ کر کرٕ تتھ بوسہٕ۔ عرض کرنُک مقصد چھُ یہِ کہِ، یعنی سُنت کِتھ پٲٹھۍ ٲسۍ ہیٚچھناوان مسجد اندر رسول اللہ صلی اللہ علیہ وسلم، اور سۭتۍ فرمووُکھ، "صلوا کما رأیتمونی اصلی۔" ییٚلہِ تِم جوان، 20 جوان آیہِ اکہِ علاقہٕ پٮ۪ٹھ، تِمن دِژ تربیت مسجد نبوی اندر نبی کریم صلی اللہ علیہ وسلم۔ کتہِ دِژہکھ تربیت؟ مسجد نبوی اندر ہیٚچھنٲیِکھ، پرنٲیِکھ۔ پتہٕ ییٚلہِ تِم واپس گٔے، تِمو لوگ ذِکِر کرُن۔ 20 دۄہہِ دوٚپُکھ، "اَسہِ چھُ یِتھ پٲٹھۍ گرِ بچہِ"، بیٚیہِ دوٚپ، "مےٚ چھِ موج"، بیٚیہِ دوٚپ، "مےٚ چھُ مول۔" نبی کریم صلی اللہ علیہ وسلمو ژیوٗن کہِ یِمن ہسا چھُ گرِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِمن چھُ وۄنۍ پھیران۔ دوٚپہکھ، "نیٖرِو، گٔژھِو واپس۔" ٲخری ٹُکڑٕ امہِ حدیث مبارکُک فرموہکھ کہِ مگر یاد تھٲیزیو، "صلوا کما رأیتمونی اصلی"، نماز پٔرۍزیو تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ہیٚچھوٕ تۄہہِ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ نماز پرناوان، یِتھَے پٲٹھۍ پٔرۍزیو نماز، یِتھَے پٲٹھۍ پرنٲیزیو گرِ نماز۔ آز کیٛاہ دپان، کُنہِ پٲٹھۍ گژھِ یُن نمازِ سجدٕ دِنہٕ؟ نہ، نماز کرِ سۄے اللہ تعالیٰ قبول یۄس برابر آسہِ، سۄے نماز یۄس اَسہِ ہیٚچھنٲومٕتۍ چھِ نبی کریم صلی اللہ علیہ وسلم۔ دپان کُنہِ پٲٹھۍ پٔرۍتو، ہُتھ پٲٹھۍ تھٲیتو، یِتھ پٲٹھۍ تھٲیتو، ہُہ کٔرۍتو، یہِ کٔرۍتو، نہ۔ تیٚلہِ کیٛاہ ضروٗرت چھِ؟ "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ"۔ یہِ نموٗنہٕ کتھ تہِ سوٗز اللہ تعالیٰ ہن؟ یُس بہتریٖن نموٗنہٕ، یۄس تہِ عبادت تُہۍ کٔرِو، سۄ کٔرِو تُہۍ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ۔ گوٚو، مسجد ہُنٛد مقصد چھُ توحیٖد، مسجد ہُنٛد مقصد چھُ سُنت، مسجد ہُنٛد مقصد چھُ اخلاق۔ لیٚکہٕ لیٚکھنہٕ، بُغض نہٕ، حسد نہٕ، کیٖنہٕ نہٕ، مسجد چھِ رلاوان أکِس اکھ سۭتۍ۔ ییٚلہِ تُہۍ مسجد منٛز یِیِو، اَتے چھُ کھۄر کھۄرس سۭتۍ رلاوان، یہِ چھُ أکِس اِنسانس حٮ۪س دِوان۔ یِمن اللہ تعالیٰ ہن قرآنس منٛز تعریٖف کٔرۍ، تِم چھِ یِوان پرٛزناونہٕ سجدو سۭتۍ، رکوعو سۭتۍ۔ ییٚلہِ تِم مسجد منٛز یِوان ٲسۍ، اگر نیٚبرٕ کنہِ اختلاف اوس آسان، تِم ٲسۍ أکِس اکھ لرِ بیٚہوان۔ مگر از کیٛاہ چھُ اَسہِ؟ مسجد اندر ژٕ کیٛازِ نہٕ یِوان؟ فلٲنۍ چھُنہ، فستٲنۍ چھُنہ، یہِ چھُنہ، یہِ چھُنہ۔ اور مسجد نِش چھِ أسۍ یِتھَے پٲٹھۍ دوٗران۔ یا مسجدن منٛز اختلاف۔ مسجد ہٕنٛدیو مقصدو اندر چھُ یہِ کہِ نرمی۔ اَسہِ چھُنہ ہیٚچھناوان نبی کریم صلی اللہ علیہ وسلم سٕنٛز سیٖرت؟ ییٚتہِ اگر بچہِ یِن، دوٚپُکھ، "بہٕ پرناوٕ ہا زیٖٹھ نٮ۪ماز"، مگر دورانِ نٮ۪ماز چھُس بہٕ بچن ہٕنٛز آواز بوزان ودنٕچ، مۄختصر چھُ نٮ۪ماز کران محمد رسول اللہ۔ گوٚو، ماجہِ آسہٕ انان بچن سۭتۍ، پتہٕ ٲسِکھ تھاوان پتھر۔ از تہِ یہِ کہِ چھِ یِمن مبشر صٲبس یا باقین آسہِ پتہ، تیوٗتاہ چھُ ودُن آسان حرمس اندر، مسجد نبوی اندر، بچہِ آسان سۭتۍ، مگر امام صٲب چھُ ژینان اور سُہ چھُ مۄختصر نٮ۪ماز کران۔ اور یہِ چھِ اَسہِ ہیٚچھنٲومٕتۍ یہِ نرمی محمد عربی صلی اللہ علیہ وسلم۔ یُتُے نہٕ کینٛہہ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس اندر اکھ اعرٲبۍ اکھ آو نا، گامُک اکھ آو نا، تٔمۍ کوٚر مسجد نبوی اندر پِشاب۔ مسجد نبوی اندر کوٚر تٔمۍ پِشاب۔ اگر از حض یِتھ پٲٹھۍ کرِ کانٛہہ، مثال، معموٗلی غلطی مسجد منٛز، دیندار سے دیندار ٲسۍتن، یہِ دِیا أمِس مسجد منٛز رُکنہٕ؟ اور یہِ کۭژاہ بے عزتی کرِ أمِس۔ تُہۍ وٕچھِو، اَسہِ کیٛاہ چھُ ہیٚچھناوان نبی کریم صلی اللہ علیہ وسلم سٕنٛز سیٖرت۔ صحابن کھژاو غصہٕ، فرموہکھ، "دعہ"، یہِ ترٛٲیہُن یَلہٕ۔ اَمہِ پتن اوٚنُکھ ترٛیش، آبہٕ بالٹیٖنا، دوٚپُکھ، "چھٔلِو یہِ اَتٮ۪س، ترٛٲیِو اَتھ آب اَتٮ۪س۔" ہُمِس شخصس کٔرٕکھ تربیت، فرمٲیہس، "میانہِ گوٚبرا، جوانا، مسجد چھَنہٕ بولہٕ براز کرنٕچ جاے، مسجد چھَنہٕ پِشاب کرنٕچ جاے کینٛہہ، مسجد چھِ عبادتُک گرٕ۔" اور ہیٚچھنووُکھ۔ تٔمۍ دوٚپ، "مےٚ وُچھ نہٕ نرمٕے تیُتھ کانٛہہ یُتھ نرم چھُ محمد رسول اللہ۔" اور یہِ گوٚو مجبوٗر پتہٕ ایمان اننہٕ خٲطرٕ۔ اور تِم اخلاق وٕچھِتھ، سۄ نرمی وٕچھِتھ نبی کریم صلی اللہ علیہ وسلم سٕنٛز، یۄس تِمو وٕچھ۔ مسجد چھِ اَسہِ ہیٚچھناوان صفٲیی۔ "خذوا زینتکم عند کل مسجد۔" ییٚلہِ تُہۍ مسجد ٲسِو یِوان، زیٖنت گژھِ آسٕنۍ، صاف پَلو گژھِ آسُن۔ اگر أسۍ ساروی کھۄتہٕ پرٛٲنۍ پَلو آسن، تِم آسن مسجد۔ دراز لٲگِتھ چھِ مسجد منٛز یِوان، از ونٛدٕ چھُ۔ تُہۍ وٕچھزیو، اگر کٲنٛسہِ شخصس دَپو، "ہے، بازر گژھ"، مگر أمِس آسہِ دراز لٲگِتھ، یہِ گژھِ؟ ہووُر گژھ، مگر گژھ دراز لٲگِتھ، گژھِ؟ جنٛدٕ لٲگِتھ یُتھ سُہ مسجد منٛز چھُکھ یِوان، یہِ گژھِ؟ اللہ تعالیٰ چھُ ساروی کھۄتہٕ حق تھاوان، تٔمِس برونٛٹھ کنہِ گژھِ اکھ بندٕ خوٗبصوٗرت آسُن۔ اللہ تعالیٰ چھُ خوٗبصوٗرت، خوٗبصوٗرتی چھُ پسنٛد کران۔ اور ساروی کھۄتہٕ رُت لباس گژھِ آسُن أکِس مُسلمانس، سُہ گژھِ مسجد منٛز آسُن، خوشبو گژھِ مسجد منٛز آسُن، عطر مٔلِتھ گژھِ مسجد منٛز یُن۔ مگر ییٚلہِ أسۍ وٕچھو کہِ زٔمیٖنس پٮ۪ٹھ چھِ آسان ربہِ پلوٕے چھِ آسان، أسۍ چھِ مسجد یِوان۔ پتہٕ آسہِ أمۍ سٕے مُسلمانس گژھُن بازر، گۄڈٕ چھُ یہِ 3 گنٹن باتھ روٗمس منٛز بیٚہوان، مےٚ چھُ بازر گژھُن، ہووُر گژھُن، رشتہٕ دارن ہُنٛد گژھُن۔ اور مسجد چھِ اَسہِ یہِ ہیٚچھناوان، نبی کریم صلی اللہ علیہ وسلم ییٚلہِ مسجد یِوان ٲسۍ، معطر کیٛاہ ٲس آسان مسجد؟ صحابہ ییٚلہِ مسجد ٲسۍ یِوان، صاف کیٛاہ ٲس آسان مسجد اور پلو کیٛاہ ٲسۍ تِہِنٛدۍ صاف و شفاف آسان۔ اور مسجد اندر یِم زن چیٖز أسۍ ہیٚچھان چھِ، سُہ گوٚو نبی کریم صلی اللہ علیہ وسلمو فرمو، یُس تۄہہِ منٛز نیٖل گنڈٕ تہٕ نیوٗل رُہُن کھیٚیہِ، سُہ ٲسۍزیو نہٕ مسجد یِوان، کیازِ امہِ سۭتۍ چھُ تکلیف واتان فرشتن۔ گوٚو مسجد ہٕنٛدیو مقاصدو اندر چھُ یہِ کہِ سگریٹ گژھِ اکھ انسان ترٛاوُن، شرابٕچ چھنہٕ کتھے، چرسٕچ چھنہٕ کتھے۔ لا تقربوا الصلاة وانتم سکاریٰ۔ نمازِ نزدیٖک یِیِو، یہِ چھِ منسوخ یہِ آیت۔ کمہِ لحاظ؟ کمہِ لحاظ؟ کیازِ توٚتتھ تام اوس نہٕ شراب حرام کینٛہہ، سٹیپ باے سٹیپ آو شراب حرام کرنہٕ۔ البتہ اگر وۄنۍ کٲنٛسہِ غلطی کٔر تہِ، تیٚلہِ تہِ گژھِ نہٕ سُہ اتھ حالتس منٛز مسجد یُن کینٛہہ۔ اکھ شخص چھُ دپان، مےٚ چیوٚو سگریٹ، مےٚ پھُٹا وضوٗ کِنہٕ نہ؟ حلال چیٖز رُہُن، حلال چیٖز گنڈٕ۔ گنڈس تہٕ روہنس متعلق فرماوان محمد رسول اللہ، ییٚمہِ ساتہٕ تُہۍ یہِ کھیٚیِو نیوٗل، امہِ سۭتۍ چھُ فرشتن تکلیف واتان۔ مسجد منٛز مکروہ چھُ یہِ، ناپسند چھُ یہِ۔ مسجد ٲسۍزیو نہٕ یِوان کینٛہہ۔ اہن حض، سگریٹس یوٗتاہ بدبوٗ چھُ یِوان۔ یہِ دَپہِ کہِ اَمہِ سۭتۍ پھٕٹیا مےٚ وضوٗ۔ حالانکہ نواقض الوضوٗ اندر چھُنہٕ کینٛہہ، مگر فرشتن کُس تکلیف آسہِ واتان؟ یُس سگریٹ چنہٕ وول آسہِ، اگر سُہ مےٚ لرِ بیٚہہِ، مےٚ چھِ اُلٹی پھیران تَمہِ سۭتۍ، یا مےٚ چھُ کلس دود کران۔ گوٚو ییٚلہِ اِنسانن گژھِ یہِ حالت تہٕ فرشتن کیٛاہ آسہِ گژھان؟ گوٚو اکھ اِنسان گژھِ پنُن ٲس صاف و شفاف۔ تُہۍ وٕچھِو آز تہِ چھُ یِم زن حرمس اندر مُسلمان چھِ آسان، چندس چھُ تِمن مسواک آسان۔ اَسہِ آسہِ سگریٹ ڈٔبۍ چندس، تتھ تہِ آسہِ سۄ شکل بنٲیِتھ، اَسہِ آسہِ سگریٹ کنس، تِمن چھُ آسان مسواک کنس۔ مسجد چھِ اَسہِ ہیٚچھناوان، ژےٚ گوٚژھُے نہٕ سگریٹ ڈٔبۍ آسٕنۍ چندس، ژےٚ گوٚژھُتھ نہٕ سگریٹ چوٚمُت آسُن پتہٕ یِکھ مسجد، ناس کٔرمٕژ آسٕنۍ۔ اہن حظ، ییٚلہِ تِمن دندن کُن وٕچھان آسہِ فرشتہٕ، ییٚمۍ بُزرگن ناس آسہِ کٔرمٕژ اور سفید چھِ دند مگر أمِس چھِ کرٛہِنۍ گٔمٕتۍ، کیٛاہ مُشُک آسہِ پسنٛد فرشتن أمِس بُزرگہٕ سُنٛد؟ اس لیے مسجدن ہُنٛد مقصد چھُ، اے میانہِ بُزرگا، ژٕ گوٚژھُکھ یہِ ناس ترٛاوُن۔ اے میانہِ جوانا، ژٕ گوٚژھُکھ یہِ سگریٹ ترٛاوُن۔ اے میانہِ جوانا، ژٕ گوٚژھُکھ پاک تہٕ صاف روزُن۔ اے میانہِ جوانا، ساروی کھۄتہٕ زیادٕ خوٗبصوٗرتی گٔژھٕے ژےٚ مسجد اندر آسٕنۍ۔ اے میانہِ جوانا، ساروی کھۄتہٕ نرمی گوٚژھُکھ ژٕ اتے ہیٚچھُن۔ اے میانہِ جوانا، مسجد نبوی ٲسٕے یتھ تھمبس سۭتۍ گٔنڈِتھ اوس ثمامہ بن اثال رضی اللہ تعالیٰ عنہ، یِہوٚے اوس جیل خان تہِ۔ ییٚلہِ سُہ رٔٹِتھ اوٚنُکھ، سُہ تھووُکھ مسجد نبوی ہٕنٛدِس تھمبس سۭتۍ گٔنڈِتھ۔ تٔمِس سۭتۍ کیٛاہ ٲسۍ وِزِ وِزِ ٲسِس کھٮ۪ن دِوان، چٮ۪ن دِوان۔ ییٚمہِ ساتہٕ نٮ۪ماز ٲسۍ یِوان پرناونہِ، نبی کریم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ صحابن صفہٕ کرناوان۔ ییٚلہِ صف ٲسۍ کرناوان، نٮ۪ماز ٲسۍ پرناوان، یہِ اوس حیران گژھان۔ أکِس اِمامس پتہٕ رکوع، سجود، حرکات، سکنات، اتھ منٛز نہٕ پنٕنۍ مرضی کینٛہہ، بلکہِ اِمام چھُ کران اللہ اکبر، مُسلمان چھُ رکوعس وۄتھان۔ أمِس کوٗتاہ یہِ نظم، یہِ نسق، یہِ ڈسپلن آو پسنٛد۔ یہِ درٛاو نٮ۪بر، ییٚلہِ یہِ آزاد کوٚرُکھ، توٚتتھ تام اوس یہِ دپان، نبی کریم صلی اللہ علیہ وسلم ٲسۍ أمِس ہر کُنہِ نٮ۪مازِ گژھان، "اے ثمامہ، وَن کیٛاہ حال؟" دپان اوسُکھ، "اگر تُہۍ مےٚ یَلہٕ ترٛٲیِو، اکھ احسانہ کٔرِو، یا اگر تُہۍ قتل مےٚ کٔرِو، اکھ قٲتلہ کٔرِہُن قتل۔" تُہۍ وٕچھِو، کلام کیٛاہ اوس یہِ کران؟ "اکھ قٲتلہ کٔرِہُن قتل، بدلہٕ ہیٚیِو، بیٚیہِ کیٛاہ کٔرِو؟" اوٚتتھ تام اوس ونان، نبی کریم صلی اللہ علیہ وسلم ٲسۍ أمِس دپان، "مےٚ کُن وٕچھ۔" یہِ اوس دپان کہِ یتھ کائناتس اگر مےٚ باسان چھُ ناپسندیدہ روے، سُہ چھُم باسان تُہُنٛد۔ یہِ اوس نہٕ رویے مبارکس کُن تہِ وٕچھان۔ صحابہ کرام ٲسۍ پنٕنۍ پیاس، پنٕنۍ بۄچھِ، پنُن ایمان تازٕ کران نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس چہرے مبارکس کُن وٕچھِتھ۔ مگر أمۍ دوٚپ، "مےٚ چھُ ساروی کھۄتہٕ ناپسندیدہ چہرٕ، سُہ گوٚو تُہُنٛد۔" رسول اللہ صلی اللہ علیہ وسلمو ووٚن نہٕ أمِس کِہیٖنۍ۔ یہِ ترٛووُکھ یَلہٕ، یہِ کوٚرُکھ آزاد۔ توٚتتھ تام اوس حُکُم، ییٚتٮ۪س ثمامہ پھسہِ، سُہ کٔرۍزیون قتل۔ مگر راتھ کیُتھ اوسُکھ یہِ رٔٹِتھ اوٚنمُت، صحابن ٲس نہٕ پَیی یہِ چھُ ثمامہ۔ دوٚپہکھ، "ؤلِو، وۄنۍ اوٚنوٕ تۄہہِ۔" تھووُکھ گٔنٛڈِتھ۔ گٔنٛڈِتھ تھاونہٕ پتہٕ وِزِ وِزِ کٔرٕکھ أمِس تربیت، تھوڑا نصیحت، مگر أمۍ اوٚن نہٕ تیٚلہِ تہِ ایمان۔ یہِ سورُے نظم وٕچھِتھ، صحابن ہُنٛد یہِ طریٖقہٕ وٕچھِتھ، نبی کریم صلی اللہ علیہ وسلم سٕنٛز یہِ نرمی وٕچھِتھ، یہِ کوٚرُکھ وۄنۍ آزاد۔ مدیٖنس نیٚبرٕ کنہِ اوس کِہُر اکھ، یہِ گوٚو اوٚتھٕے، أمۍ کوٚر غسل، یہِ آو واپس۔ دوٚپُن، "اوٚتتھ تام اوسُم ساروی کھۄتہٕ ناپسندیدہ چہرے مبارک باسان تُہُنٛد، وۄنۍ چھُم ساروی کھۄتہٕ پسندیدہ چہرے مبارک باسان، سُہ گوٚو تُہُنٛد، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حظ کوٚرُے غسل، بہٕ حظ چھُس وۄنۍ ایمان اننہٕ خٲطرٕ تیار۔" اور پوٚر أمۍ کلمہٕ لا الہ الا اللہ محمد رسول اللہ۔ مگر وجہ کیٛاہ بنے؟ مسجد۔ اگر آز وٕچھو أسۍ کٲنٛسہِ بچس دپو، "ژٕ کیٛازِ نہٕ نٮ۪ماز یِوان؟" دپان، "تتہِ چھُنا خٲلق کانٛہہ، تتہِ چھُنا بلٲنۍ چیٖز، تتہِ چھُنا ہُہ۔" سُہ چھُنہٕ، سُہ چھُ تتہِ لایان۔ سُہ دپان، "تۄہہِ ترٛٲوٕ ژھۄٹھ ییٚتہِ۔" یۄس یہِ مسجد چھِ، ؤریس منٛز گژھن دۄیہِ لٹہِ ٹاٹھ ژھٮ۪نٕنۍ، تیٖتۍ گژھن بچہِ یِنۍ، تیوٗت گژھن قرآن پرٕنۍ ییٚتہِ، اور یہِ گژھِ گاہ یِنۍ یہِ مسجد یِم ٹاٹھ۔ سُے چھُ مسجد ہُنٛد مقصد۔ أسۍ دپو، یتھ گژھِ نہٕ لایٹہِ کِہیٖنۍ گژھُن، قرآن یِتھۍ أنۍ، یِم گژھن یِتھی روزٕنۍ، ٹاٹھ یِتھۍ أنۍ، یِم گژھن یِتھی روزٕنۍ، ٹایلِنگ یِژھ کٔر، یِم گژھِ یِتھی روزٕنۍ۔ نہ، ؤریس منٛز گژھن ترٛےٚ ترٛےٚ چیٖز پیٚنۍ بدلاوٕنۍ، کمہِ سۭتۍ؟ استعمال کرنہٕ سۭتۍ۔ سُہ گوٚو مسجد ہُنٛد مقصد ادا کرُن۔ لہذا واریاہ چیٖز ونہٕ ہا تۄہہِ برونٛٹھ کنہِ، مگر اسہِ چھِ مہمان، انشاءاللہ بیٚیہِ کُنہِ ساتن کرو تۄہہِ برونٛٹھ کنہِ مسجد ہٕنٛدۍ مقاصد بیان۔ البتہ بہٕ چھُس ٲخرس پٮ۪ٹھ گُزٲرِش کران، اصل مقصد یُس زن اسہِ تعمیٖر کرنُک ییٚتٮ۪س چھُ، سُہ چھُ درسگاہ۔ یتھ مسجد یا یتھ تعمیٖرس چھِ تیٚلہِ شوٗب، ییٚلہِ تُہۍ پنٕنۍ بچہِ درسگاہس اندر پرنٲیہوکھ۔ وٕنکیٚس چھِ صرف زٕے چیٖز، ییٚتہِ سون مستقبل، ییٚتہِ سٲنۍ بچہِ، ییٚتہِ اخلاقیات، ییٚتہِ دیٖن ہیٚکہِ أکِس انسانس بٔچِتھ۔ یا چھُ مسجد، نتہٕ چھُ درسگاہ۔ ؤنۍ تو بیٚیہِ کتٮ۪س چھُ؟ گٔژھِو بازر، گٔژھِو سکوٗل۔ تیٚلہِ اوس سکوٗل، یہِ اوس باسان کہِ اہن سا، ساروی کھۄتہٕ اگر محفوٗظ چھُ اِنسان بنان چھُ، سُہ چھُ سکوٗلس منٛز بنان۔ اگر آز وٕچھو، حیوان بنان چھُ، حیوٲنیت ہیٚچھان چھِ، سۄ چھِ سکوٗلس منٛز ہیٚچھان۔ اصل اوس تتہِ اِنسان بنان۔ حیوٲنیت، ڈانس، ڈسکو، باقٕے چیٖز۔ مُبارک چھُ کینٛژن سکوٗل والٮ۪ن، کینٛژن اُستادن، یِم وٕنہِ تہِ چھِ اخلٲقی تعلیٖم دِوان، مگر اکثر و بیشتر چھِ یی کہِ یِم دیٖنہٕ نِش دوٗراوان۔ اگر اصل اکھ اِنسان اِنسان بنہِ، یا چھُ مسجد، نتہٕ چھُ درسگاہ، بیٚیہِ چھنہٕ کٕہٕنۍ تہِ سۄ جاے ییٚتٮ۪تھ سون بچہِ سُدرِتھ ہیٚکہِ۔ اللہ تعالیٰ ہس منٛگو، رب العالمین دِیِن اسہِ روز بروز مساجدن ہُنٛد تعمیٖر کرنُک توفیق۔ اے اللہ، أسۍ چھِ زارٕ پار کران، از کر بیمارن شفا، یِم حٲضِر بیمار تِمن شفا، ہسپتال کٮ۪ن بیمارن شفا، رۄبا أنٛدرِمٮ۪ن مرضن کر أنٛدری شفا، رۄبا ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، رۄبا یِمو یتھ مسجد شریفس ابتدا پٮ۪ٹھ وٕنِس تام ییٖژاہ تگدو کٔرٕکھ، ییٖژاہ کوٗشِش کٔرٕکھ، رب العالمیٖنہ سۄ کٔرزٮ۪کھ پننہِ دربار قبوٗل۔ کٲنٛسہِ 100 رۄپیہِ، کٲنٛسہِ 10 رۄپیہِ، کٲنٛسہِ ژھوٚرُے سادُن، رب العالمیٖنہ یہِ ضروٗرت آسٮ۪کھ تہِ کٔرزٮ۪کھ عطا، یۄس پریشٲنی آسٮ۪کھ سۄ کٔرزٮ۪کھ دوٗر، یُس غم آسٮ۪کھ سُہ کٔرزٮ۪کھ دوٗر، سٲنۍ غم تہِ کر تہٕ دوٗر، سانہِ پریشٲنی تہِ کر تہٕ دوٗر۔ اسہِ ہاو اسلامُک بہار، اسہِ ہاو قرآنُک بہار، اسہِ کر دِن دُگنی رات چُگنی ترقی عطا۔ بہٕ تھاو اُمید انشاءاللہ سون مبشر صٲب کرن ییٚتٮ۪س گُزٲرِش، یتھ چھُ انوٲٹر اہم ضروٗرت، بیٚیہِ چھِ مایِک ییٚتہِ انٕنۍ، لگ بگ چھِ تِم 50,000 رۄپیہِ گژھان۔ یِم 50,000 رۄپیہِ گژھن ییٚتھی جمع گژھٕنۍ انشاءاللہ، تہٕ اللہ تعالیٰ کرِ اسہِ جنتس اندر گرٕ تعمیٖر۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.